السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ یہِ چھا أمِس کورِ مٲلِس خطا؟ أمِس چھےٚ کوٗر زامٕژ، أمۍ واتنٲو یہِ لۄکچارٕ پٮ۪ٹھ جوٲنی تانٮ۪تھ تہٕ پتہٕ کٔرنَے ژےٚ حوالہٕ۔ تَمہِ ساتہٕ چھُوس گژھان ہلم دٲرِتھ، یِتھ کٔنۍ یہِ چٲنۍ کوٗر چھِ، وۄنۍ چھِ یہِ سٲنۍ کوٗر۔ دٔلیٖل کیٛاہ چھِ؟ ترٛٹھ پیٚیوٕ تۄہہِ اَمہِ سۭتۍ؟ تُہۍ چھِو دَپان أسۍ چھِ بَڑٮ۪ن بَڑٮ۪ن مُفتِیَن سۭتۍ نَژان۔ مےٚ بوٚر روزٕ رٮ۪تھ، بہٕ چھُس ترٛیٚیہِ لَٹہِ گوٚمُت حج کرنہِ۔ بہٕ چھُس فلٲنۍ جایہِ واز پران۔ یہِ ژٕ فلٲنۍ جایہِ واز پرنہِ چھُکھ گژھان، تَمہِ کھۄتہٕ اوسُے ژےٚ جان تہٕ بہتر ژٕ پکہکھ أمِس پننہِ شریٖکہِ حیاتس سۭتۍ تِتھ کٔنۍ، یِتھ کٔنۍ ژےٚ اسلامن ووٚنمُت چھُے۔ دٔلیٖل کیٛاہ چھِ؟ کۄمہٕ اَڑٕ ژٔٹۍ ارمان چھِ دفن کٔرمٕتۍ یِمو بیٚنیو پننٮ۪ن دِلس منٛز؟ چھِنہٕ ہٮ۪کان بٲیِتھ تہِ کٲنٛسہِ۔ دَپان، وۄنۍ یہِ بیٚنہِ ٲسٕم فون کران، دوٚپُن، وَنہٕ ہا مٲلِس، دَپان چھُ سُہ گژھِ پریشان۔ وَنہٕ ہا بایَن، تِم گژھن پریشان۔ کیٛاہ چھےٚ دٔلیٖل گٔمٕژ أمِس بیٚنہِ سۭتۍ؟ دَپان، أسۍ گٔے فلٲنۍ جایہِ، اَسہِ آیہِ فلٲنۍ نیتھرٕ منٛگنہِ۔ اَمہِ پَتہٕ چھِ کٲم گژھان، دَپان، اَسہِ تہِ کوٚر معلوٗم، ساروی ووٚن، یہِ چھُ واریاہ بہتریٖن لٔڑکہٕ، یہِ چھُ نیک لٔڑکہٕ، یہِ چھُ فلٲنۍ فلٲنۍ صٲبَس سۭتۍ آسان، یہِ چھُ فلٲنۍ مولوی صٲبَس سۭتۍ آسان، یہِ چھُ فلٲنۍ یونیورسٹی منٛز روٗدمُت پروفیسر۔ دَپان، أتھۍ دھوکَس منٛز آے أسۍ ہٮ۪نہٕ۔ مےٚ تہِ دوٚپ گَرِکٮ۪ن، ٹھیٖک چھُ، ییٚلہِ تُہٕنٛز دِل رضٲیی چھِ، بہٕ نیرٕ نہٕ مٲلِس ماجہِ پیٚٹھۍ کِہیٖنۍ۔ مگر زِندگی چھِ اَمہِ پَتہٕ گُزارٕنۍ أمِس بیٚنہِ أمِس سۭتۍ۔ دَپان، یہِ بیٚنہِ اَمہِ پَتہٕ ییٚلہِ اِہِنٛدِ اَسہِ گوٚنٛڈ کَتھ وَتھ گٔنٛڈ، اَمہِ پَتہٕ کٔر نِشٲنۍ۔ دوٚپُن، اَمہِ پَتہٕ چھِ یِم کٲم کَران، یِم چھِ کینٛہہ پونٛسہٕ دِوان مےٚ نِشانہِ پٮ۪ٹھ۔ کینٛہہ ٹایم چھُ گژھان، دوٚپُن، یہِ چھُ مےٚ کَران یہِ لٔڑکہٕ فون، ییٚمِس سۭتۍ أمِس گوٚنٛڈمُت چھُ۔ یہِ چھُ مےٚ دَپان، مےٚ چھِ پونٛسہٕ کینٛہہ ضوٚرَتھ۔ دوٚپُن، مےٚ ووٚن أمِس، مےٚ چھُنہٕ وٕنکٮ۪س پونٛسہٕ کِہیٖنۍ، یہِ بیٚنہِ چھےٚ پانہٕ ٹیٖچر۔ یہِ کَتہِ چھےٚ ٹیٖچر، تہِ تہِ چھُنہٕ مےٚ وَنُن کِہیٖنۍ، تہٕ یہِ چھےٚ کۄس تہٕ روزان کَتہِ چھِ، تہِ تہِ کَرٕ نہٕ بہٕ ییٚتٮ۪تھ مٮ۪نشَن کِہیٖنۍ، کیٛازِ پَتہٕ چھُس بِچارِ بیٛاکھ مُصیٖبت۔ اَمہِ پَتہٕ چھُ یہِ وَنان أمِس، مےٚ دِ پونٛسہٕ، مےٚ چھِ پونٛسہٕ ضوٚرَتھ۔ کورِ چھِ لٔڑکہٕ سٕنٛدِ موٗجوٗب کَران کینٛہہ تہِ، ہتا یہِ ہا چھُ خانٛدار سُنٛد فرض، خانٛدارِنۍ پَکناوُن۔ خانٛدارِنۍ کَتہِ، یہِ کَتہِ کَڑہَن ژٕ بازر، ژٕ دَپَکھ أمِس، مےٚ دِ رۄپیہِ 10 زیٖنِتھ؟ یہِ چھُ أمِس وَنان، ژٕ چھَکھ فلٲنۍ جایہِ پَرنہِ گژھان، تَتہِ چھی نہٕ ژےٚ کِہیٖنۍ دِوان۔ أمِس بیٚنہِ ہُنٛد وَنُن چھُ، تَتہِ چھِ مےٚ 1500 رۄپیہِ تنخواہ۔ تہٕ یہِ چھُ أمِس دَپان، ژٕ چھَکھ وقت پَنُن کَران ضایع تَتہِ۔ 1500 پٮ۪ٹھ کیٛاہ اَندی ژےٚ وٕنکٮ۪س؟ یہِ بیٚنہِ چھِ أمِس وَنان، دَپان چھِ، مےٚ چھَس نہٕ تَمہِ موٗجوٗب تور گٔمٕژ کینٛہہ، بہٕ چھَس دَپان، یِمَن بَچَن تام گژھِ کینٛہہ نَتہٕ کینٛہہ واتُن۔ پونٛسہٕ کُس چیٖز چھُ؟ مےٚ چھُنہٕ وٕنکٮ۪س پونٛسہٕ کِہیٖنۍ۔ دَپان یہِ بیٚنہِ، اَمہِ پَتہٕ چھَس بہٕ دُکاندارَس نِش گژھان۔ یِم پونٛسہٕ مےٚ ترٛاوان چھِ، ییٚلہِ مےٚ أمِس سۭتۍ نِشٲنۍ چھِ کَران، یِم چھِ کینٛہہ پونٛسہٕ ترٛاوان مےٚ۔ دَپان، بہٕ چھَس أمِس دُکاندارَس یِم پونٛسہٕ نقد دِوان، بہٕ چھَس أمِس دَپان، ژٕ ترٛاو یِم فلٲنۍ نمبرَس۔ دوٚپُن، اَمہِ پَتہٕ چھُ ٹایم کینٛہہ بیٚیہِ گژھان، یہِ چھُ مےٚ بیٚیہِ منٛگان پونٛسہٕ۔ دوٚپُن، مےٚ ووٚن أمِس، مےٚ چھِنہٕ کِہیٖنۍ۔ دوٚپُن، مےٚ ووٚن، وَنہٕ بہٕ مٲلِس، مگر وقت واتہِ، یِم تہِ بوزَن حقیٖقت کیٛاہ چھِ۔ دوٚپُن، اَمہِ پَتہٕ چھَس دَپان، بہٕ منٛگہٕ ہا بیمَس۔ دوٚپُن، دَپان چھِس، نہ، تہِ تہِ گژھِ نہٕ جان کِہیٖنۍ۔ وقت واتہِ، یہِ تہِ دی مےٚ پانہٕ۔ دوٚپُن، اَمہِ پَتہٕ چھُ ٹایم گژھان، یہِ چھُ مےٚ نِش ہٮ۪وان پَتھ پَتھ کھَسُن۔ یہِ چھُنہٕ اَمہِ پَتہٕ مےٚ فون کَران کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ یِم گژھان یِہُنٛد گَرٕ، أسۍ کَرو خانٛدَر۔ اَمہِ پَتہٕ چھُ لٔڑکی ہُنٛد مول وَنان گوٚبرٕ مٲلِس، دَپان چھُ، ژٕ کَر گۄڈٕ نیٚچوِس سۭتۍ صلاح مَشوَر، ژٕ وٕچھ تٔمۍ سُنٛد اِرادٕ کیٛاہ چھُ۔ سُہ چھُنہٕ سیوٚد پَکان ییٚمِس سۭتۍ کِہیٖنۍ۔ مول موج چھُنہٕ غلط آسان کینٛہہ، مگر بعضے اوقات چھُ مول موج تیُتھ فٲصلہٕ نِوان، ییٚمہِ سۭتۍ بَچہِ سٕنٛز زِندگی چھِ تباہ گژھان۔ یِتھ کٔنۍ أمۍ بیٚنہِ، واریاہ بیٚنہِ چھِ فون کَران، پَتہٕ چھُنہٕ ہٮ۪کان اِنسان ؤنِتھ، کۄم کۄم مُصیٖبت چھِ۔ أمۍ بیٚنہِ ووٚن یہِ تہِ، دوٚپُن، اگر بہٕ، اللہ رٔچھِن، غلط وَنَے، تَتھ چھُم پگاہ روزِ محشرَس منٛز جواب دیُن۔ دوٚپُن، واریاہَن عٲلمَن سۭتۍ تٔمۍ کٔرٕن کَتھ، یِمَن سۭتۍ یہِ آسان چھُ، یِم واز پَرنہِ چھِ گژھان، یہِ چھُ فلٲنۍ جایہِ تہِ پرٛوفیسر روٗدمُت۔ دوٚپُن، وقت ووت یوٚت پٮ۪ٹھ، آز گوٚو مےٚ ؤری مالنِس منٛز، أمۍ چھَنہٕ ژھٔر نظر تہِ دِژمٕژ یور۔ دوٚپُن، سون گرٕ آو، سانیو گرِکیو دوٚپُس، أسۍ دِمو یِتھ کٔنۍ سۄن چھِ دِوان۔ یہِ چھُ یِمن وَنان، ییٚلہِ بہٕ تہِ رَٹہٕ سۄن، بہٕ چھُس اکھ پوٚرمُت لیوٚکھمُت، بہٕ چھُس عٲلِم اکھ، مےٚ پٮ۪ٹھ چھُ سۄن حرام۔ اَمہِ پتہٕ ییٚلہِ أمِس سۭتۍ وۄنۍ خانٛدر تہِ چھُ گژھان، اَمہِ پتہٕ چھُ یِہُنٛد گرٕ تہِ گژھان۔ اَمہِ پتہٕ چھُ أمۍ سُنٛد مول أمِس کینٛہہ نذرانہ عقیٖدت کیٛاہ آسِنَس دیُتمُت پنُن، پننہِ حساب کتھ آسہِ أمِس کورِ مٲلِس بِچٲرِس اَتھٕ ووتمُت۔ اکھ گٔے أمِس کوٗر تہِ دِنۍ، بیٚیہِ دِ سا یہِ تہِ، بیٚیہِ دِ سا یہِ تہِ، بیٚیہِ ژھٕنے بہٕ کوٗر چٲنۍ تہِ مۄکلٲیِتھ، اَمہِ خٲطرٕ دِ ژٕ مےٚ 15 لچھ رۄپیہِ۔ اَمہِ پتہٕ چھُ کورِ مول أمِس پونٛسہٕ کیٛاہ دِوان، دَپان چھُ، ژےٚ روٚٹُتھ نہٕ سۄن وۄن تہِ کِہیٖنۍ، وَلہٕ یِم گٔے ژےٚ وۄنۍ یِم پونٛسہٕ، یِم چھِ أمِس دِوان یِم کارڈَس منٛز۔ یہِ چھُ أمِس اَمہِ ساتہٕ تہِ دَپان، نہ، یہِ پَزِ نہٕ کینٛہہ، ییٚتٮ۪تھ چھُ مےٚ پَنُن گَرٕ، ییٚلہِ بٕے رَٹہٕ، بہٕ کیٛاہ نصیحت کَرٕ بیٚکِس؟ یِمَن نِش چھُ یہِ ہاوان، بہٕ چھُس عٲلمہِ دیٖن، بہٕ چھُس کُس تام بَلاے، بہٕ چھُس فلٲنۍ جایہِ روٗدمُت پرٛوفیسر۔ اَمہِ پَتہٕ چھُ یہِ ٹارچَر کَران خانٛدارنہِ، دَپان چھُس، کیٛاہ مےٚ روٚٹ نہٕ سۄن تہِ کِہیٖنۍ، مےٚ رٔٹۍ نہٕ یِم چیٖز تہِ کِہیٖنۍ، کیٛاہ مےٚ شوٗبہِ ہا وۄنۍ یُتُے؟ بہٕ کیٛاہ اَنہٕ اَتھ؟ اَتھ کیٛاہ یِیہِ أزکِس وقتَس منٛز؟ کوٗتاہ برداشت کَرِ یہِ بیٚنہِ؟ أمِس ٲسۍ حالات واریاہ خراب۔ وۄنۍ ووٚن مےٚ تہِ أمِس، دوٚپمَس، صبر چھُ کرُن، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ آسان یہِ آزمٲیش۔ کُس دیٖن؟ ژٕ کیٛاہ پرناوکھ کٲنٛسہِ؟ تہٕ کۄمن عٲلمن پتہٕ پتہٕ چھُکھ ژٕ آسان تہٕ کُس پروفیسر چھُکھ؟ امہِ پتہٕ چھِ دٔلیٖل گژھان، یہِ چھُ أمِس دپان پننِس کمرس منٛز، دپان چھُس، بہٕ شۄنٛگہٕ بدلِس کمرس منٛز، مےٚ چھُ گرم گژھان۔ امہِ پتہٕ چھِ یہِ بیٚنہِ ونان، مےٚ ووٚن ہشہِ پننہِ، دوٚپمس، بہٕ چھُس کھۄژان، بہٕ چھُس کورِ مۄہنیو۔ یہِ چھُ دپان، مےٚ چھُ گژھان گرم۔ یہِ دوٚپُن، یہِ تہِ ؤژھ، مےٚ ووٚن، أمِس چھُ گرم گژھان۔ دوٚپُن، امہِ پتہٕ چھُ وقت وقت گژھان، أمِس چھِ فلٲنۍ کوٗر کران فون۔ یہِ چھُ تور تہِ گژھان راتس۔ کیٛاہ سا، یہِ چھُ مےٚ سٹوٗڈنٛٹ، یِمن سۭتۍ چھِ اَسہِ گھریلوٗ تعلقات۔ ییٚلہِ ژےٚ فرصت ییٖژاہ آیی تٔمِس نِش واتنس، بدلِس کمرس منٛز چھُکھ ژٕ أمِس فون کران۔ حقیٖقت چھےٚ یِہے، کیٛازِ ییٚلہِ تہِ دۄن رِشتن منٛز کانٛہہ تہِ دراڑ آسہِ، دۄن بٲژن آسہِ نہٕ برابری کِنہٕ کُنہِ تہِ قٕسمٕچ، اتھ منٛز آسہِ ترٛیٚیِم ضروٗری شٲمِل۔ دپان چھِ، اَسہِ چھِ گھریلوٗ تعلقات أمِس سۭتۍ۔ ژےٚ کُس حق چھی ژٕ کرکھ مےٚ یہِ سوال؟ ژےٚ چھی میانیو قونوٗنو حساب پکُن۔ یا ژٕ تھاوکھ اکھ غلط رِلیشن تہٕ خاندارِنۍ گژھِ تتھ ساتھ دِنۍ۔ کیٛاہ أمِس چھُے نا حق ژےٚ پرٛژھنُک؟ اگر نہٕ ژےٚ أمِس سۭتۍ برابری ٲسٕے کِہیٖنۍ، ژٕ ؤنۍ زِ ہا أمِس گۄڈَے، ژٕ ؤنۍ زِ ہا گرِکٮ۪ن سیوٚد، نہ، مےٚ چھُ اَتہِ کَرُن کِہیٖنۍ، مےٚ چھُ کَرُن فلٲنۍ جایہِ۔ کیٛازِ چھُو أکِس کورِ مٲلِس تاوَن ژھٕنان؟ کیٛازِ چھُون اکھ جوان کوٗر یِتھ کٔنٮ۪تھ برباد کران؟ وۄنۍ کٔمِس یہِ بیٚنہِ؟ أمۍ بیٚنہِ ووٚن، مےٚ ٲس واریاہ لٹہِ کٔر مےٚ ہمت، بہٕ کرٕ ہا تۄہہِ سۭتۍ کتھ، بہٕ ونہو تۄہہِ مےٚ سۭتۍ کیٛاہ چھُ گُزران۔ یہِ تہِ ووٚنُن، دوٚپُن، اتھ پٮ۪ٹھ بنٲیزیو ویٖڈیو ضروٗری، کیٛازِ یِتھ کٔنۍ بہٕ چھَس پریشان۔ خبر کۭژاہ بیٚنہِ آسن اتھ مُصیٖبتس منٛز ہٮ۪نہٕ آمژٕ۔ امہِ پتہٕ چھُ أمِس پامن پٮ۪ٹھ پام دِوان، چانیو گرِکیو کیٛاہ دیُتمُت؟ ژٕ چھُکھ أمِس ہُپٲرۍ ونان، مےٚ چھُنہٕ سۄن تہِ ضوٚرتھ کِہیٖنۍ، بہٕ چھُس عٲلمہِ دیٖن۔ وۄنۍ کتہِ انہِ کورِ مول؟ اکھ چھِ أمِس کوٗر پنٕنۍ تہِ دِنۍ، بیٚیہِ دپہٕ ہا ژٕ بہٕ ژھٕنہٕ یہِ مۄکلٲیِتھ تہٕ تمہِ خٲطرٕ دِ یوٗتاہ۔ دوٚپُن، ؤری گوٚو، یِم چھِنہٕ پننہِ طرفہٕ کٕہٕنۍ تہِ کتھ کران۔ دوٚپُن، یِم چھِ ونان، اگر اورے ژھٕنن مۄکلٲیِتھ، اورے ہٮ۪موس پونٛسہٕ۔ کیٛاہ یہِ چھا کورِ مول آسُن گۄناہ؟ یہِ دگ تری ژےٚ تمہِ ساتہٕ فکرِ، ییٚمہِ ساتہٕ ژےٚ کوٗر زیٚیی پانس، پتہٕ وٕچھکھ ژٕ أمِس کورِ مٲلِس کۄس قیامت چھِ گژھان أمِس کورِ سۭتۍ۔ وۄنۍ اگر نَے ژےٚ أمِس سۭتۍ کرُن اوسُے، ژٕ اوسُکھ فلٲنۍ، چھُکھ ژٕ أمِس دپان، مےٚ چھِ فلٲنۍ، یہِ چھےٚ مےٚ سٹوٗڈنٛٹ، یہِ چھِ مےٚ پرنٲومٕژ۔ تیٚلہِ کُس مذہب چھُے ژےٚ اجازت دِوان؟ ژٕ چھُکھ راتس گژھان تور، ژٕ چھُکھ الگ کمرس منٛز پننہِ خاندارنہِ ترٛاوان أتی، یۄس ژےٚ شریٖکہِ حیات چھِ۔ ژٕ چھَہَن یہِ ترٛاوان أتھی، پتہٕ چھُکھ ژٕ أکِس نامحرم کورِ سۭتۍ کران کتھ۔ اتھ کُس مذہب چھُے ژےٚ اجازت دِوان؟ بیٚیہِ چھُکھ ژٕ أمِس اوسمُت ونان گرِ گرِ، مےٚ دِ سا پونٛسہٕ، کورِ چھےٚ کران لڑکہٕ سٕنٛدِ موٗجوٗب خبر کیٛاہ۔ یہِ انہِ کتہِ بِچٲر تہٕ یہِ کٔمِس ہیٚیہِ تہٕ یہِ کپٲرۍ دِیہِ ژےٚ؟ فرض چھُے ژےٚ أمِس دیُن، نہ کہِ یہِ گژھی ژےٚ دِنۍ۔ وۄنۍ چھُ یہِ کورِ مول بِچور، پتہٕ چھُ ونان کورِ مٲلِس چھِنہ کٲر تھاوٕنۍ تَل، أمۍ چھا گۄناہ کوٚرمُت؟ کوٗر ٲس رسوٗلِ خۄدایس صلی اللہ علیہ وآلہ وسلمس۔ کیٛاہ اَسہِ چھا سۄے تربیت رٔٹمٕژ؟ کیٛاہ یِتھَے کٔنۍ چھا کوٗر رنجناوٕنۍ؟ کیٛاہ أنۍتھَن ژےٚ کٲنٛسہِ ہِنٛز کوٗر، تَتہِ چھُکھ قسم کران خۄدا رسوٗلس پتہٕ، یِتھ کٔنۍ یہِ چٲنۍ کوٗر چھِ، تِتھَے کٔنۍ چھِ میٛٲنۍ۔ کیٛاہ پتہٕ چھا یِہوٚے برتاو کرُن أمِس سۭتۍ؟ وۄنۍ اگر نَے خاندار چھُ کُنہِ چیٖز دھوکہ، گرِکۍ 10 بٲژ چھِ، کم سے کم وٕچھِو، حقس دِیِو ساتھ، انسٲنیت وٕچھِو چھےٚ کیٛاہ، صحیح کُس چھُ تہٕ غلط کُس چھُ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ یِم غم تہٕ پریشٲنی دوٗر، تہٕ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ تہِ کٔرۍزیو خصوٗصی دُعا، کیٛازِ أمۍ ووٚن، دوٚپُن، بہٕ چھَس أنٛدرۍ أنٛدرۍ مۄکلیمٕژ، دوٚپُن، بہٕ چھَس دَپان، بہٕ کَرٕ ہا وۄنۍ خۄدکٔشی۔ اللہ تعالیٰ کٲنٛسہِ یِم غم تہٕ پریشٲنی، کیٛازِ کورِ مول اکھ چھِ گژھان منٛزٕ باگ پریشان بِچار۔ اکھ ییٖتِس کالس کوٗر رچھِنۍ، یہِ تہِ چھَس پَے، یہِ چھےٚ مےٚ بیٚکِس حوالہٕ کَرٕنۍ، پتہٕ یِتھ کٔنۍ بٔنِتھ یُن۔ تُہۍ چھِو اِنسانٕے، تُہۍ چھِو زِندٕ دِل، کۄمہٕ نٮ۪ماز چھِو پَران، کوٚت چھِو گژھان حج کرنہِ تہٕ کۄمہٕ روزٕ بَرِ اَسہِ؟ تہٕ کیٛاہ پَرو أسۍ کٲنٛسہِ واز؟ أنٛدرۍ أنٛدرۍ چھِ نٮ۪صٕف کٔشیٖر تٲویٖزو سۭتۍ، تہٕ اَمہِ پریشٲنی چھِ کۭژاہ بیٚنہِ پریشان کَرِمَژٕ۔ وۄنۍ چھِ دَپان کہانی ہِنٛدۍ گژھن دۄشوَے حِصہٕ وٕچھِنۍ۔ أمۍ بیٚنہِ ووٚن یہِ، دوٚپُن، غلط وَنَے، تَتھ چھُم اللہ تعالیٰ ہَس نِش جواب دیُن۔ تَمہِ پَتہٕ کیٛاہ آسہِ حقیٖقت، تہِ چھُ اللہ تعالیٰ زانان بہتر۔ مگر أمِس بیٚنہِ ہُنٛد وَنُن چھُ، یہِ کَتھ واتنٲیزیو تُہۍ برٛونٛہہ کُن تہِ، خبر کٲنٛسہِ بیٚنہِ ہٕنٛز زندگی ما آسہِ یِتھَے کٔنۍ اُجاڑ گٔمٕژ۔ کم سے کم میٛٲنۍ چھِ برباد گٔمژٕے، خبر کٲنٛسہِ ہٕنٛز ما بَچہِ ہا۔ یہِ تہِ ووٚن أمۍ بیٚنہِ۔ دوٚپُن، بہٕ چھَس نہٕ دَپان بہٕ ژَٹہٕ ہا یہِ رِشتہٕ، بہٕ چھَس دَپان وۄنۍ یہِ تہِ چھُ، وۄنۍ کَتہِ کھَسہٕ بہٕ دوٚیمہِ ہے؟ اللہ تعالیٰ گژھِ أمۍ سٕے تیُتھ یہِ کَرُن، یہِ گژھِ ہا سُدرُن۔ اصلی پرابلم چھِ یِہے، ییٚلہِ تہِ پر عشق ژاو، یہِ چاہے کورِ ٲسۍتن یا لڑکس ٲسۍتن، یہِ چھِ اکھ اسوُن گِنٛدوُن رشتہٕ کران خراب۔ وۄنۍ اگر تٔمِس کورِ تہِ پزِ سنُن، ییٚلہِ نہٕ أمۍ پننِس بٲژس یٲری کٔر، یہِ کتہِ کٔر مےٚ؟ یہِ چھِ وٕنکیٚس چھِ بچہِ وٲلۍ شخص، ترٛےٚ ترٛےٚ بچہِ چھِ، تِم چھِ رِلیشنن منٛز آمٕتۍ۔ یہِ چھُ مُصیٖبت وٕنکیٚس سانہِ کشمیٖر خٲطرٕ۔ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ کٔرۍزیو خصوٗصاً دُعا، اللہ تعالیٰ کٲسنَس یِم غم تہٕ پریشٲنی۔ بیٚیہِ ژھٕنِن أمۍ سٕنٛدِس خانٛدارَس تہِ اللہ تعالیٰ صبر، تٔمِس تہِ دِیِن تیُتھ دٮ۪ماغ، کیٛازِ سُہ گژھِ ہا اَمہِ غلطی نِش پَتھ کھسُن تہٕ یِم زٕ بٲژ رَلہٕ ہَن بیٚیہِ اَصٕل پٲٹھۍ پانہٕ ؤنۍ، تِتھَے کٔنۍ یِتھ کٔنۍ زٕ شریٖکہِ حیات چھِ آسان۔ باقٕے تھٲوِن اللہ تعالیٰ حفظ و امانَس منٛز۔ اللہ حافظ۔